السلام علیکم میانیو ٹاٹھیو بچو۔ أسۍ پران چھِ یہِ سبق آزٕ، اَن پوش تیٚلہِ ییٚلہِ وَن پوش۔ یعنی اَن پوش تیٚلہِ۔ اَن گوٚو رِزق۔ دَپان ییٚلہِ یہِ پوشہِ تیٚلہِ۔ تیٚلہِ ہسا پوشہِ یہِ رِزق اَسہِ، ییٚلہِ وَن پوشہِ، ییٚلہِ اَسہِ وَن آسَن۔ وَن گوٚو جنگل۔ ییٚلہِ اَسہِ کُلۍ کٔٹۍ آسَن۔ تۄہہِ ترٛوو فِکرِ؟ أتھۍ بارَس منٛز چھِ یہِ کہانی۔ وٕچھتو کیٛاہ چھُ۔ اَن، دوٚپ، پاتھُل، پتٕلۍ دار، زالُن، مٲنٛز زیُل، ارزتھ، پھانٛٹھ، ژرٛوٚک، یُپ، سیٚکیُل۔ ییٚتہِ چھُ لیکھِتھ اَسہِ سبق وۄنۍ برٛونٛہہ کُن۔ حضرت شیخ نور الدین نورانی شیخ العالم سُنٛد یہِ دوٚپ، اَن پوشہِ تیٚلہِ ییٚلہِ وَن پوشہِ۔ یعنی حضرت شیخ نور الدین نورانی شیخ العالم، یہِ وَنان چھِ أسۍ عام پٲٹھۍ، تٔمۍ سُنٛد وَنُن چھُ کہِ تیٚلہِ ہسا پوشہِ اَسہِ غذا، تیٚلہِ پوشہِ اَسہِ خوراک، ییٚلہِ ہسا أسۍ وَن آسَن، ییٚلہِ اَسہِ جنگل آسہِ، ییٚلہِ اَسہِ جنگل آباد آسہِ۔ تۄہہِ ترٛوو فِکرِ؟ تیٚلہِ ہٮ۪کو أسۍ کینٛہہ کھٮ۪تھ تہٕ چٮ۪تھ، تیٚلہِ ہٮ۪کو أسۍ زِراعت کمٲوِتھ۔ تۄہہِ ترٛوو فِکرِ؟ چھُ از تہِ تیُتھُے اہم تہٕ لگہٕ ہار یُتھ شیخ العالم سٕنٛدِ زمانہٕ، یعنی الہٕ پلہٕ 650 ؤری برٛونٛہہ اوس۔ یعنی یہِ ہسا چھُ باسان اَسہِ تِتھَے کٔنۍ، تٔتھۍ حسابس منٛز اہم تہٕ لگہٕ ہار یہِ کتھ، یِتھ کٔنۍ ہسا شیخ العالم سٕنٛدِس زمانس منٛز، یتھ زن 650 ؤری برٛونٛہہ حالت ٲس، سُے چھُ باسان۔ تٔتھۍ حالس پٮ۪ٹھ ووٚنمُت چھُ أمۍ یہِ۔ کُلۍ چھِ ونن منٛز تہِ آسان تہٕ پاتھلٮ۪ن منٛز تہِ۔ یِم کُلۍ یِم زن چھِ آسان، چاہے کمہِ قٕسمُک آسہِ، کمہِ نہٕ قٕسمُک آسہِ، تہٕ یِم چھِ آسان جنگلن منٛز تہِ، پہاڑن پٮ۪ٹھ تہِ، پاتلٮ۪ن مٲدانن منٛز تہِ۔ ونن ہٕنٛدۍ کُلۍ چھِ وٲرۍ ؤریس سبز روزان۔ یِم زن یِمن جنگلن منٛز کُلۍ آسان چھِ، یِم چھِ آسان ؤری کِس ؤریس سبزے سبز چھِ آسان۔ ون چھِ سٲنۍ بٔڑ ارزتھ۔ یِم جنگل یِم زن چھِ، یِم چھِ سٲنۍ بوٚڑ اکھ ارزتھ اکھ، بٔڑ اکھ دولت اکھ، بوٚڑ اکھ چیٖز اکھ، یتھ پٮ۪ٹھ سٲنۍ زندگی منحصر چھِ زیادٕ پہنس۔ اتہِ چھے مکانہٕ کٔدل، ہاؤس بوٹ تہٕ زمیٖندٲری ہٕنٛدۍ سامان بناونہٕ خٲطرٕ لٔکٕر پاتھان۔ دپان اتھ جنگلس منٛز، اتھ ونس منٛز، أسۍ چھِ مکان بناوان، أسۍ چھِ کٔدل بناوان، أسۍ چھِ ہاؤس بوٹ بناوان، أسۍ چھِ زمیٖندٲری ہٕنٛدۍ واریاہ چیٖز تہِ بناوان، تِم سامان یِم زن اسہِ اَمی لٔکرِ سۭتۍ بنان چھِ، یُس لٔکٕر اسہِ اَمہِ جنگلہٕ منٛز نیران چھِ۔ ربر چھُ ربر کُلٮ۪ن نِش حٲصِل سپدان۔ وۄنۍ چھُ بیٛاکھ سایڈٕ ربر کُل، ربر یُس زن أسۍ استعمال کران چھِ، یہِ چھِ أسۍ ربر کُلٮ۪ن نِش حٲصِل کران۔ کاغذ بناونہٕ خٲطرٕ تہِ چھِ کُلۍ خام مال مہیا کران۔ یعنی یِم زن أسۍ کاغذ استعمال کران چھِ، یِم تہِ چھِ کُلٮ۪و نِش أسۍ حٲصِل کران، مگر آسان چھِ خامس منٛز۔ اگر کاغذ آسہِ ہے نہٕ، اگر یہِ کاغذ سون، اَتہِ آسہِ ہے نہٕ یہِ کاغذ کُل کینٛہہ، نہٕ اِنسانن آسہِ ہے نہٕ ترقی پرٛٲومٕژ۔ تہٕ یُس زن أسۍ اِنسان چھِ یا برٛونٛہِم اِنسان چھِ ٲسمٕتۍ، تِمو آسٮ۪کھ نہٕ ییٖژ ترقی کٔرمٕژ تیٚلہِ کینٛہہ۔ یعنی اگر یہِ کاغذ کُل آسہِ ہے نہٕ کِہیٖنۍ۔ أتھۍ بناہَس پٮ۪ٹھ ووت دُنیا ییٖتِس کمالَس پٮ۪ٹھ آز۔ وَن چھِ زالُن تہٕ یاف تھاوان۔ بیٛاکھ چھِ بٔڑ کَتھ، ییٚمہِ سۭتۍ أسۍ کھٮ۪ن چٮ۪ن چھُ آسان، سون رِزِق، یہِ چھُ تَتھ رَننَس منٛز مدد دِوان۔ چھَنا دِوان؟ یعنی اَسہِ چھُ بَتہٕ آسان کھیوٚن، اَسہِ چھُ سیُن آسان کھیوٚن، مُختٔلِف قٕسمٕکۍ چاے آسان بَناوٕنۍ، وغٲرٕ آسان بَناوٕنۍ، تَتھ چھِ اَسہِ یہِ زالُن اَمیُک یِوان ضوٚرَتھ۔ وَنَن منٛز چھِ تِم لۄکچہِ بوٗٹہِ تہٕ پوش سۄلبہٕ سۄلبہٕ آسان، یِمَن دوا چھُ یِوان بَناونہٕ۔ یِمَن وَنَن منٛز، یِمَن جنٛگلَن منٛز چھُ لۄکٕٹۍ لۄکٕٹۍ کُلۍ آسان، تِم تہِ چھِ اَسہِ دَوٲیی رنٛگہٕ یِوان ضوٚرَتھ، تہٕ تِمَن چھِ دوا بَناوان، تہٕ پَتہٕ چھِ اَسہِ یِوان تِمہٕ سانٮ۪ن بٮ۪مارٮ۪ن منٛز، مُختٔلِف بٮ۪مارٮ۪ن منٛز ورتاونہٕ۔ وَن چھُ جاناوارَن ہُنٛد مالیُن۔ یوتُے یوت نہٕ کینٛہہ، بلکہِ یِم جانور چھِ أسۍ وٕچھان، یِم چھِ یِمنٕے جنگلن منٛز پلان پوسان آسان۔ یِہوٚے پشن، سہن، شالن، ہانگلن، ہاپتن تہٕ روٗسۍ کچن بیترِ جانورن ہٕنٛز چھپن جاے۔ یعنی یِہوٚے چھُ سُہ جنگل یَتھ منٛز ییٖتیٛاہن جانورن ہٕنٛدۍ ناو چھِ یِوان۔ بیٚیہِ اَمہِ علاوٕ تہِ، یعنی سٕہہ چھِ آسان اَتہِ، شال چھِ آسان، ہانگل چھِ آسان، ہاپت چھِ آسان، روٗسۍ کچہِ چھِ آسان، بیٚیہِ وغیرہ وغیرہ باقٕے جانور تہِ چھِ یِمن جنگلن منٛز چھپن جاے کٔرِتھ آسان بِہِتھ۔ یعنی یِہٕنٛز جاے چھِ یِہوٚے آسان، چھپنٕچ جاے چھِ آسان، روزنٕچ جاے چھِ آسان یِہوٚے جنگل۔ وَنَن منٛز چھِ سُے چاروٲے گاسہٕ کھٮ۪وان۔ دَپان، یُس یہِ وَن چھُ، یِم اَسہِ چاروٲے گَرَن منٛز آسان چھِ، تِم چھِ أسۍ اور نِوان اَتھ جنٛگلَس منٛز، تَتہِ چھِ یِم کھٮ۪وان گاسہٕ تہٕ تِم تہِ چھِ پَلان، تِمَن تہِ چھُ رِزِق بَنان۔ وَن چھُ زٔمیٖنُک حُسُن ہُرراوان۔ یُس یہِ جنٛگُل چھُ، اَمہِ سۭتۍ چھُ زٔمیٖنُک یُس زَن حُسُن چھُ، زٔمیٖنُک یُس زَن بُتھ چھُ، یہِ چھُ چمکاوان اَمہِ سۭتۍ۔ کَمہِ سۭتۍ؟ گاسہٕ سۭتۍ۔ چھا؟ اگر گاسہٕ آسہِ نہٕ اَتھ زٔمیٖنَس پٮ۪ٹھ کینٛہہ، یہِ چھُ باسان وٲران تیٚلہِ۔ چھا باسان یہِ زٔمیٖن؟ تہٕ وۄنۍ کوتاہ چھُ اَسہِ یہِ جنٛگُل فٲیدٕ مند؟ تہٕ مگر أسۍ نہٕ واتان اَتھ جنٛگلَس کینٛہہ۔ اَسہِ ٲس یہِ کٲم کَرٕنۍ کہِ أسۍ گٔژھۍ دۄہ کھۄتہٕ دۄہ یہِ بٔڈراوٕنۍ، بنسبتہِ اَتھ کہِ أسۍ چھِ گژھان ژھٕنان چھِ یہِ ختمٕے کٔرِتھ۔ تہٕ وٕنکیٚنَس گوٚو یوتُے یوت، تہٕ باقٕے وٕچھو أسۍ آیِندٕ خٲطرٕ۔ ہاں، بشرطیکہِ زِندگی۔ شُکریہ۔